فإذا الصحف نشرت وإذا السماء كشطت. بيان كور پیغمبر اسلامو فرموك لعن الله الخمر گنڈک چیز شمش دہ چیز یہ فرموك صحابو رب العالمین کرنو لانت شراب کات پہ لانت مطلب گو یہ پہ رب العالمین پن رحمت برسان چھو یت ناراض چھو خدا یت ناراض چھو رسول خدا صلی اللہ علیہ وسلم فرموک لعن اللہ الخمر و شاربها اور دویم شخص سو اگو خود شراب چھو لانتی چیز و شاربها اور بیچ سو لانتی یو شراب چنو والا کم کر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم اچھنن تیوشو اچھے سگریٹس پہ یہ کورک سگریٹ اگر تھی وچو یم علماء کرام چھ مفتیان کرام چھ یا اندر مفتی اعظم چھ عبداللہ ابن باز رحمۃ اللہ علیہ تمو کر فتویٰ جاری اے شراب یوت نہ کی سگریٹ تہ حرام اتھے کن ات کن شراب حرام چھ یہ کھولو کتاب ییٚمہِ ساتہٕ وۄنۍ مولویو چون لوگ عام انسانن دوٚپ دوٚپُن ہے ییٚلہِ مولوی صٲب سِگریٹ چٮ۪وان تہٕ مےٚ کیاہ گوٚو بہٕ تہِ چٮ۪وان یِتھ کٔنۍ ہُمن دہن چیٖزن پٮ۪ٹھ لعنت کٔر رسول اکرمو علماء کرامو کوٚر بیان سِگریٹ کِس معاملس اندر تہِ چھِ دہ شخص تِتھے کٔنۍ تِمن پٮ۪ٹھ تہِ چھےٚ لعنت رب العالمین سٕنٛز یِتھ کٔنۍ شراب کٮ۪ن دہن چیٖزن پٮ۪ٹھ کٔر لعنت رب العالمین تہٕ رسول اکرم صلی اللہ علیہ وسلم کیازِ اسہِ چھُ قرآن مجید ولا تلقوا بأيديكم الى التهلكة اسہِ چھُ رب العالمین ونان اے مسلمانو مومنو پننیو اتھو بیجو نہٕ پانے ہلاکتس اندر پنٕنیو اتھو کٔرزیو نہٕ پننہِ پانُک قتل کینٛہہ اور ییٚمہِ ساتہٕ اتھ اندر تحقیق کرنہٕ آیہِ فرمُکھ شراب یِتھ کٔنۍ أکِس انسانس جسمس اندر یِتھ کٔنۍ آزار واتنایہِ یِم اندروٗنی أمِس جسمٕکۍ اعضاء چھِ یِتھے کٔنۍ چھُ سِگریٹ تہِ أمِس یہِ آزار واتناوان امی کوٚر مُفتیان کرامو فرموو یِتھ کٔنۍ شراب حرام چھُ یِتھ کٔنۍ چھُ یہِ سِگریٹ چیوٚن تہِ حرام عرب تان کٔرزیو سا امی چھِ مسلمانس حساس روزنٕچ ضروٗرت أمۍ کتھ کوٚر پروگرٮ۪س تہٕ أمۍ کتھ کوٚر ترقی نا عمارت بناونس گٲڑۍ آسنس کرورن اندر بِزنِس آسنس کوٚر أمۍ پروگرٮ۪س ناو نہ یہِ چھنہٕ ترقی یہِ چھُ زوال مسلمان ترقی کرو تٔتھۍ ناو پروگرٮ۪س کرو تٔتھۍ ناو یتھ اسہِ اسلامن شریعتن خۄدایہِ تہٕ رسول خۄدایَن کوٚر ناو صلی اللہ علیہ وسلم آز ہیٚکہِ نہٕ کٲنٛسہِ ہِنٛدِ وننہٕ سۭتۍ کانٛہہ لایسنس اِشوٗ گژھنہٕ سۭتۍ یہِ ہیٚکہِ نہٕ حلال گٔژھِتھ حساس گژھِ مسلمان آسُن بیان کوٚرمو سُہ عرض کران بیان کوٚر رسول اکرمس فرموک لعن اللہ الخمر فرموک شراب یُس چھُ یہِ کوٚرنو اتھ پٮ۪ٹھ کٔر لعنت رب العالمینن پنٕنۍ شرابس پٮ۪ٹھ گۄڈٕ حد زیادٕ اتھ شراب چیٖزسٕے پٮ۪ٹھ اتھ پٮ۪ٹھ کٔر لعنت حضرت رب العالمین گوٚو یہِ بنیو ملعون شراب اور ییٚمۍ یتھ تھپھ کٔر سُہ تہِ بنیو ملعون
اور وہ شعر یہ بہا فرموخ یمی شراب ود چو فرموخ امس پیٹھ کر لانت جاری حضرت رب العالمین گیز چیز اور تریم چیز وسا کی یہا فرموخ یم شراب کس خطر فیر گلاسس اندر مہمان نوازی کرنس مےٚ ووٚنو تۄہہِ مُسلمان آسُن چھُ بدل، یہِ چھُ بدل کیریکٹر اکھ، بدل کِردار اکھ. یہِ مُسلمان جنہیں دیکھ کے شرمائے یہود، ییٚتہِ اگر اتھ سانیت وادی اندر کینٛژن جاین ٲسۍ یِم زٕ چیٖز، یِم دُکان کُنہِ جایہِ اتہِ وٕچھو تُہۍ، اتہِ اوس نیبرٕ کَنۍ مُسلمانٕے کھڑا. ییٚتہِ چھِ واللہ نبی سٕنٛدِس میمبرس پٮ۪ٹھ چھُس، ییٚتہِ کٔر مُسلمانو غٲر مُسلِمن مہمان نوٲزی امی شرابہٕ سۭتۍ. نبی سٕنٛدِس میمبرس پٮ۪ٹھ چھُ صلی اللہ علیہ وسلم، عالمیا چھِ بیٚیہِ چھِ مُسلمان تہِ، مہمان نوٲزی چھےٚ یِوان شرابہٕ سۭتۍ کرنہٕ. یتھ ام الخبائث فرموک ہر کُنہِ گۄنہُک جڑ چھُ یِہوے شراب، بیان کوٚر رسول اکرمس. أمِس چَنہٕ وٲلِس نہ روزِ نہٕ ماجہِ تہٕ کورِ درمیان پَتہٕ تٔمیٖز، پَنٕنہِ دۄختر تہٕ پَنٕنہِ گرواجنہِ درمیان تٔمیٖز. فرموکھ وسا کہِ یہا، فرموکھ شراب تیار کرن وول، چاناون وول، مہمان نوٲزی کرن وول، فرموکھ أمِس پٮ۪ٹھ تہِ چھُو لانت جٲری کران حضرت ربُل. ژوٗرِم کوٚرُکھ بیان وا با یہا، فرموک یُس امہِ شراب کٕنن وول آسہِ، شراب کٕنن وول یُس آسہِ أمِس پٮ۪ٹھ تہِ کٔر لانت خۄدایَن تہٕ رسول خۄدایَن صلی اللہ علیہ وسلم. تھٲیزیو یاد، مسلمان گژھِ کِردارن تہٕ گُفتارن مسلمان. یہِ چھُ تیٚلی کامیاب، تیٚلی کامران ییٚمہِ ساتہٕ یِتھ کٔنۍ مےٚ اِبتِدٲسی اندر ووٚن، ییٚمہِ ساتہٕ یہِ پَنٕنۍ زندگی گُزارن وول آسہِ اللہ تعالیٰ اور رسول صلی اللہ علیہ وسلم تقاضن تحت. أمِس پٮ۪ٹھ چھُ لازمی ملزوٗم حلالس تہٕ حرامس درمیان تمیٖز کرُن. فرموک شراب کٕنن وول، أمِس پٮ۪ٹھ تہِ چھُو لعنت کران خۄداے تہٕ رسول خۄداے صلی اللہ علیہ وسلم. ومبتعاها، اور پوٗنٛژِم شخص سُہ ییٚمہِ شرابہٕ مٔلۍ ہیوٚت. اَتھ اندر تہِ چھِ زٕ چیٖز، یا ایھا الذین آمنوا کلوا من طیبات، یعنی مسلمان بایی ایمانس پٮ۪ٹھ چھُ لازم ملزوٗم زٕ چیٖز، اکھ چھُ أمِس حلال زینُن اور پَتہٕ چھُس یہِ حلال طیبات حلال وطنی اندر خرٕچ کرُن. مسلمان گژھِ حساس آسُن، أمِس چھُ حلال زینُن اور اَمہِ سۭتۍ چھُس پَتہٕ حلالٕے کھیوٚن، اَمہِ سۭتۍ چھُس نہٕ پَتہٕ حرام کھیوٚن. حلال زینُن، اللہ تعالیٰ سُنٛد تقاضہٕ چھُس، ہے وۄنۍ چھُے ژےٚ حلالٕے کھیوٚن، ژٕ گژھکھ نہٕ حلال پونٛسَن حرام کھٮ۪نہٕ وول آسُن. فرموکھ ییٚمِس شراب مٔلۍ ہیوٚت، أمِس پٮ۪ٹھ تہِ لعنت خۄدایَس تہٕ رسول خۄدایَس صلی اللہ علیہ وسلم. آز چھُ مُسلمان پریشان، چھِ حٲج صٲب تہِ آسان دَپان یہِ لایسَنٕس گٔژھ مےٚ مِلٕنۍ، یہِ جہنمٕچ لایسَنٕس گٔژھ تٔسۍ کوٹھس میلٕنۍ. آز چھُ پریشان ایپروچ لڑاوان، اکہِ طرفہٕ چھِ نِظام مُصطفیٕچ کتھ کران اور بیٚیہِ طرفہٕ چھُ نِظام ابلیٖسس پتہٕ پتہٕ. فرموکھ أمِس شرابہٕ مٔلۍ ہوٚت، أمِس پٮ۪ٹھ تہِ کٔر لعنت خۄدایَن تہٕ رسول خۄدایَن صلی اللہ علیہ وسلم. وَ آسِرَہا،
ومؤتسرها جز جز شراب نچورن وول اینے بناون وول شیم اور مؤتسرها اور اس بناون اس اندر مدد کریے یمن دون شخصن پیٹ یم تکر ملعون قرار خدا اندر رسول خدا صلی اللہ علیہ وسلم ہمیشہ ہم وارلٹ بولمت اشو حرام آسن زونمت اے یہ اشو حرام اشو باسانی معمولی حرام سمجھاؤ بو کشیر پر دیمو مثال حرام گو پنی ماجس نکاح کر حرام گو پنی دختر سے نکاح کر ہم سات اسے امی لحاظ بچھو نا اشو باسان چھو بور چیز اور فی عام اس اندر سے سنا ہے جو حرام اش نبا اول نبی حساس گس مسلمان اس اور اللہ تعالی چھ بیان کران ان الذين يحبون ان تشيء الفاحشه في الذين امنوا لهم عذاب عليم في الدنيا والاخره یا رسول اللہ یم لوک یم اشخاص یم جماعت یہ کوشش چھ کران کہ مسلمان تے ایمان والن اندر کتکن کرو اس یم شراب چھ وت آسان یم حرام چھ وت آسان یم بے رہ روی ہز وت آسان کتکن فہلاو اس یمن ایمان والن اندر اللہ تعالیٰ کران بیان یمن دا پھز یا رسول اللہ لہم عذاب علیم فی الدنیا والآخرہ یمن دا پیو تہتل رب العالمین قرور عذاب دنیا اس اندر دیتے آخرت اس اندر دیتے وقت ہم ساتھ مقرر گس تحکر رب العالمین داگ تلبن اس عذاب اس اندر مبتلا اور یا سے دنیا اس اندر دیتے یا سے آخرت اس اندر دیتے وحاملہا سمجھے زیوان پت گو شراب تلن وول اکس جائے پہ بیکس جائے نن وول یت کن میں ون مہماز نوازی کرن وول والمحلولتا اور ستی یمس تانی واتنائی یمس تانی نی تلن وول چھ نوان کن تان کن شخصس تان فرمو رسول اکرمو یمن دنونی شخصن پر کر لانت حضرت رب العالمین تو رسول اکرم صلی اللہ علیہ وسلم و اکل سمنہا اور دہم فرموک تیمس پر یم امی شراب چ زیت اس منو یعنی شراب چ کمائی رٹنو اکل کھنوول شرابچ کمائی کھن وول شرابک بزنس کرن وول تجارت کرن وول پت ات اندر مال کمان وول اس یہ مال کھے فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو کہ چھ مال وول یہ چھ مال دی بعض محدثوں کو بیان فرمو کہ اگر یہ شراب چن وول پنہ اندر کمائی اندر بے کس دکھان آئی جانا فرموک آہ دہمس چیزس اندر چھو شخص تھی گزان مبتلا یعنی دہمس پر تھی چلانت رب العالمین سست رسول اکرم صلی اللہ علیہ وسلم اتکلک ام الخبائس نام فرموک ہر کنی خباستک جد ہر کنی غرازتک جد ہر کنی معاصیتک برائیہن جد فرمو ام الخبائس اس شراب اس حضرت رب اللہ حضرت رسول اکرم صلی اللہ علیہ وسلم لہذا کرت میانو ٹاٹو تو میانو عزیزو ام چھ دہ چیز تو یہ وچھو تاکید کیا چھ مسلمان چھو نتے ام ساتھ ام اس کان چیز حرام گو یہ کری حرام یہ کرن امیق ارتکاب مگر تو یہ وچھو تاکید کیا چھے خدا اس تو رسول خدا اس تو اس یہ کور پور بریف پیغمبر اسلام اس فرمو کہ اکوئی نہ شراب ہو کہ
شراب چنول شراب پھرنول شراب کننول پکناونول یا یمشتان پکناونی کننول امیچ کمائی کھنول یمچ دہ شخص یمن پر لانت کرو خدای تو رسول خدای رسول اللہ علیہ وسلم اور میں نے ٹاجو تو میں نے عزیزو اس پز ات معاملس اندر حساس روزن چن سیاست کی یہ مسلمانن ملی مسئلہ